السلام علیکم ورحمت اللہ وبرکاتہ میں نے بھائی بزرگو دوستو ماجو بینیو کوڑیو اخ واقع بوزناو تویب اکیس اولیاء کرام سن اکیس شیخ سن یس بوٹ چپنیو سنبھالن یس محبت کرن والا حضور پاک صلی اللہ علیہ وسلم سید سبوزی پور مکمل دل گشو شاد اگر اتھ منز مے کان غلطی گژھِ اللہ تعالیٰ کر معاف مگر اینڈس تام بوزو اگر ٹھیک باسہِ مےٚ شیئر کٔرزیو یہِ چھُ مےٚ پوٗرٕ یقین تُہُنٛد دِل گژھِ واریاہ خۄش تہٕ واریاہ نصیحت لبو أسۍ اتھ منٛز بغدادس منٛز اوس اکھ شیخ اکھ یہِ اوس سنبھالان بوٗٹھ چپنہِ أتھۍ سۭتۍ اوس أمِس محبت رسول پاک صلی اللہ علیہ وسلم سُنٛد واریاہ زیادٕ یہِ اوس دَپان بہٕ کَرٕ گژھٕ حجس اکھ اکھ پونٛسہٕ اوس جمع کران جمع کٔرِتھ ییٚلہِ یِم پونٛسہٕ جمع کٔرِن حجس لایق باسیوس پنُن پان تہٕ لوٚگ حجس نیرنہِ أکِس نیک انسانس نِش گوٚو أمِس دوٚپُن حضرت بہٕ حظ گژھٕ ہا حجس مےٚ کیاہ چھُ کرُن تٔمۍ دوٚپُس یِمن ہمساین ہیٚتھ سارنٕے رۄخصت یتھ بٔستی اگر رۄخصت ہیٚکھ بیٚیہِ کر یِمن سۭتۍ بخشِش کیاہ پتہ کٲنٛسہِ ہِنٛدۍ ما آسہِ یہِ گوٚمُت زیادتی تِکیازِ ژٕ اوسُکھ تجارت پیش کٲنٛسہِ ہِنٛدۍ ما آسہِ کینٛہہ گوٚمُت تِمن سۭتۍ کر بخشِش تہٕ یہِ گوٚو بخشِش کران کران أکِس گرس نِش ووت اتہِ دِژٕن گرٛیکھ اتہِ ٲس اکھ زنان مۄہنیو اکھ أمۍ دِژٕس واپس آواز کُس چھُ دوٚپنس بہٕ چھُس پھلٲنۍ سُہ موچی یُس چپنہِ اوس سنبھالان پھلٲنۍ جی مےٚ ما آسہِ تُہُنٛد کانٛہہ حق مےٚ بخشِو تٔمۍ دوٚپ ییٚتہِ چھُنہٕ کٕہٕنۍ مرد یِم مرد ٲسۍ تِم گُزرے اَسہِ سٲلِم أسۍ چھِ ییٚتہِ مردو ورٲیی تہٕ نیر گژھِ خۄدایَس حوال ییٚلہِ درٛاو أمِس آو مُشُک ماز مُشُک یہِ پھیوٗر واپَس دِل تَملیوس تہٕ ووٚنُن أمِس مَستہٕ راے یُس یہِ زنان مۄہنیو اوس دوٚپنَس مےٚ تہِ تہٕ اَمہِ مازٕ منٛز کینٛژھا یُس بہٕ کھٮ۪مہٕ ہا تہٕ یہِ ؤژھٕس واپَس دوٚپنَس چانہِ خٲطرٕ چھُ یہِ حرام بوٗزِو پوٗرٕ یہِ وللہ چھُ یہِ اَمہِ پَتہٕ تِژھ دِلچَسپی کہانی تیُتھ دِلچَسپی چھُ یہِ قٕصہٕ دِل گژھِوٕ شاد اگر محبت ٲسِو کَران رسول پاک صلی اللہ علیہ وسلمَس سۭتۍ أمۍ دوٚپُس سانہِ خٲطرٕ چھُ یہِ حلال چانہِ خٲطرٕ چھُ یہِ حرام نیر گژھ پانَس یہِ درٛاو برونٛٹھ پَہَن پھیوٗر واپَس دوٚپنَس تُہۍ چھُو نا مُسلمان دوٚپنَس حضرت أسے مُسلمان چھِ اَتہِ کیٛاہ چھِ دوٚپنَس تیٚلہِ کیٛاہ چھُ چانہِ خٲطرٕ حلال تہٕ میٛانہِ خٲطرٕ حرام یہِ ماز دوٚپنَس اَمہِ موٗجوٗب چھُ سانہِ خٲطرٕ حلال تہٕ تُہٕنٛدِ خٲطرٕ حرام یہِ ہسا چھُ أکِس موٗدمٕتِس کھرَس اوٚن مےٚ یہِ ماز ژٔٹِتھ أمۍ دوٚپُس سُہ چھُکھ حرام دیٖنی حِساب دوٚپنَس یہِ چھُ حرام تٔمِس پٮ۪ٹھ ییٚمِس سَتَن دۄہَن تانۍ ریٖزِق میلہِ نہٕ کینٛہہ تٔمِس پٮ۪ٹھ چھُ یہِ حلال اگر ریٖزِق آسہِ اِنسانَس تیٚلہِ چھُ یہِ حرام اَسہِ ہا گٔے سَتھ دۄہ آز فاقَے اَسہِ اوس نہٕ کٕہٕنۍ چیٖز بہٕ ہسا گٔیَس یہِ مجبوٗر یہِ ماز اَننہٕ خٲطرٕ تہٕ یہِ ماز رَننہٕ خٲطرٕ أمۍ دِتُس أمۍ شیخَن سوال دوٚپنَس گۄڈٕ دیُتنَس سوال سوال دِتھ ؤنِس یہِ سٲلِم کہانی پَتہٕ ووٚنُس أمۍ شیخَن یہِ کیٛاہ دٔلیٖل دوٚپنَس مےٚ سۭتۍ گُزرے سٲلِم مَرٕد تہٕ مےٚ ہَسا چھُ قسم تٔمِس نانہٕ سُنٛد یہِ سون سُہ بٕڈبَب اوس مےٚ ہَسا چھُ قسم تٔمۍ سُنٛدُے بہٕ نہ حظ کھٮ۪مہٕ ہا یہِ حرام مگر بہٕ ہَسا گٔیَس یہِ حرام کھٮ۪نہٕ خٲطرٕ مجبوٗر بیٚیہِ نَسا چھُ اَسہِ بیٚچھُن حرام أسۍ ہَسا چھِ سعید خاندانٕکۍ أسۍ چھِ حدی رَٹان أسۍ چھِنہٕ صدقہٕ رَٹان کینٛہہ أمۍ ییٚلہِ یہِ بوٗز کہِ یِم چھِ رسول پاک صٲب سٕنٛدۍ خاندانٕکۍ أمِس سۭتۍ اَکھ کرٛٮ۪کھ نیٖرِتھ تٔمِس یُس یہِ موچی اوس یا واپَس گَرِکٮ۪ن ہیٚتِن یِم پونٛسہٕ أمِس حجہِ خٲطرٕ ٲسۍ یہِ لاریو واپَس دِتِن سٲلِم پونٛسہٕ أمِس یۄس یہِ خاتوٗن ٲس دوٚپنَس بہٕ گژھٕ نہٕ حجَس کینٛہہ أمۍ دَپیٛاس نہ ژٕ گژھ حجَس خبر ہمساے مےٚ دِنَے پامہٕ دوٚپنَس مےٚ چھِ پامہٕ ضوٚرَتھ مگر رسول پاک صٲب سٕنٛدۍ خاندانٕکۍ سعید خاندانٕکۍ یِم کورِ روزِ نہ میٛانہِ فاقَے تہٕ بہٕ کھٮ۪مہٕ یہِ حجِکۍ پونٛسہٕ دِمو بہٕ تۄہی بہٕ گژھٕ نہٕ حجَس کینٛہہ یا واپَس أمۍ اوس گامَس رۄخصت ہیوٚتمُت وۄنۍ بوٗزِو یہِ پوٗرٕ کہانی أمۍ اوس گامَس رۄخصت ہیوٚتمُت یہِ ووت گَرٕ گَرِ کٔرٕن کٲم چھُ وۄنۍ گَرِ بِہِتھ حجَس گوٚو نہٕ کینٛہہ گامَن لاجَس پامہٕ دِنۍ أمِس دَپان وٕچھ سا یہِ اوس حجَس وَنان حجَس گژھٕ یہِ اوس لُکَن ٹھٹھٕ کَران وٕچھ خۄدا وۄنۍ کٔرِ یِمَن ما گورٕ یہِ الگ الگ پامہٕ دِژٕس یہِ گوٚو یوٗت پامَن منٛز مجبوٗر
یہ بیوٹھ اندر کنہ وی دن کلس نجن واپس کی بہ نیر وی نبر یت یہ کل لکن مشرف گھس تہ کلس بہم بہ اندر کن یہ وی اندر کن بہت تو حج گئی حجس ات مز حجس مزس اخ اولیا کرام وقت ام سن پور ناو چھ مے یاد کی خواجہ بخت دین اس مس ناو پور ناو چھ نہ مس یاد کی تو یہ اس یہ اولیا کرام رحمت اللہ علیہ یہ تہ اس حجس پن شاگردن سی یل یہ خواجس اس ام ون اک دو یمن پن یمن شاگردن ام خواجہ بخت دین خاکی اس مس ناو غالب اس مس یہ ناو ام ون یمن پن شاگردن دونک تو گسیو اس دیارس پٹ بہ بہمو راتس عبادت کرنے خاطر کی من گھر نیر یہ راتس رون ودن اے اللہ میون حج کر قبول ات ست آئی فرشت زم فرشت پان وی کت کر تو یہ اولیا کرام بوزان یہ ون یہ فرشت اکس اخ تم چھا پتہ یہ گو سارے حاجن حج قبول کتیا حج اس زت زش حج یہ زش حج سارے گو حج قبول اکس نفر سند ست مگر اس نفر سہ نسا آو حجس کی تہ حج ان ورائی گئی من حج قبول یہ بوزو پور اینڈس تہ یہ بوزان ام فرشتن وونس ہے سہ کس شخص تیت اس حج سے یاد تو حج گو ان قبول دون لچن حج حجن حجس یت سہ آو نان حج سی تم کس عملہ کر سہ تو یہ ووتس واپس سہ ہسا بغداد دو روزن وول سہ ہسا اخ شیخ فلن جائیں روزان تہند ست ہسا گو حج قبول تم ہسا دیت اکس خاتون کور تم مدد تم مدد کرنے سی ہسا کور خدا ون کریمن ان سارے حاجن حج قبول یل اولیا کرامن بوز یا واپس ان پن شاگردن دوپن بہ نسا یمو گھر کی بہ ہسا گسو ام سی نش اس موچی اس بغداد شریف یہ ووت ووت ات ثاڑن ثاڑن ون ات کن لکن یہ پھلان نفرک ناوک نفر اس کران چپنی سنبھالان بور سنبھالان سہ کت تمو دوپس سہ بد بخت اندر کن تم کور پانس ٹھٹھ اس تورن ٹھٹھ بہ گس حجس پتہ گو نجس کی تم پوسن خبر کیا کورن سہ اندر کن بہت سانو پام سم دک بد بخت مہ ون کی اخ نیک انسان بہ کرا تم سن زیارت یل ام سن گھر ووت تو دروازہ دن امس ٹھس ام کورس نا واپس آلو کی ام یل زیادہ کرکہ دس ام دس کم چھو ام دس بھس خواجہ بخت الدین خاکی رحمت اللہ علیہ چھس بہ ام دس کیا دلیل مے اہم کام اخ ثے نش ام دس ٹھے یوت دمے بہ اندر آسنہ بی دن بہ کنسی اندر آسنہ مے ہسا لک دون پام ام ترو یہ اندر ام دس کیا دلیل ام اولیا کرامن ہوت امس کیا کورن کرن تھپ امس مسافا کر مہن کرن ام دس ہے بہس گناہ گار انسان اخ ٹھیک مے کرن دس پتہ ٹھہ کتا نیکو کار چھ اے ونس ام اولیا کرامن یہ سالم دلیل امس اخ ودن کرکھ نیرت دس بہس گناہ گار انسان مان سی کیا حج گس قبول ام ونس یہ سالم دلیل کہ ٹھت کس تا خاتون مدد کورمت تم مدد ست گو چان ست مے تہ حج قبول تو بی گو یوز سارے حجن حج قبول امس بروٹ نا تم پہ دیے پور دلس کی تم بہس گناہ گار انسان کیا گس مان سی حج قبول تو یل یہ شونگ شنگت بوزیا و یہ دلیل امس آو خوب چون تو میون سردار محمد رسول اللہ صلی اللہ علیہ وسلم سون شفیق پیغمبر دس اے میانہ امتی کیا دلیل تو ام کرس کم ام سندس تھپ تو وی کورن بوس کر پائپ ورکن بوس کر حضرت کیا دلیل دس تم چھ پتہ ٹھہ کورت میان کورن پہ دت تم دس پونسہ وونسہ کور تم پہ رحم اللہ تعالیٰ کور چون حج قبول بیے کر ٹھہ سالم گناہ معاف چاہے سہ گو باقی حج تہ قبول اللہ تعالیٰ واتن اس تہ حجس سن حج تہ گھن قبول یم یوس حجس گئی تہد حج تہ گھن قبول باقی وسلام اگر کی ٹھیک باسو ات مز مہ آس مے غلطی واریاہ گمت بہ چھس ان پڑھ مے کرزیو معاف باقی وسلام.